ییٚمہِ بارِ اللہ تعالیٰ خۄدایَن مےٚ اَتھ چیٖزَس بیٚیہِ اَکہِ لَٹہِ تۄہہِ برونٛہہ کُن کھڑا گٔژھِتھ، قال اللہ و قال رسول، بوزناونُک توفیق عطا فرمو۔ یُس بارِ اللہ تعالیٰ خۄدا لا شریٖک چھُ پننٮ۪ن صفاتن اندر، لا شریٖک چھُ پننٮ۪ن کمالاتن اندر۔ بیٚیہِ ٲسِن تُہنٛدِ تہٕ میانہِ طرفہٕ کرو بہٕ درود و سلام بر اقدس ذات محمد مصطفیٰ صلی اللہ علیہ وسلم، یِہنٛدۍ اقوال، یِہنٛز زندگی مبارکہ سانہِ خٲطرٕ مشعلِ راہ چھِ۔ چونکہ قرآن کریمٕچ کٔر مےٚ آیات اکھ تلاوت، أسۍ سٲری چھِ زانان یُس یہِ محرم الحرام چھُ، یہِ رٮ۪تھ چھُ اَسہِ نِش زاننہٕ یِوان اَکہِ عظیٖم واقعہ کِنۍ، یَتھ ناو پیوٚو واقعہ کربلا۔ کیٛاہ پیوٚو ناو؟ واقعہ کربلا۔ بہرحال، ییٚمہِ ساتہٕ أسۍ تفاسیر چھِ پران یا ہسٹری چھِ اسلامٕچ پران، أسۍ چھِ وٕچھان کہِ اسلام کِس یَتھ تحریٖکس یا تواریٖخس منٛز چھِ واریاہ جنگ آمٕتۍ لڑنہٕ، واریاہ جنگ آمٕتۍ لڑنہٕ۔ کینٛژھا لٔڑۍ جناب محمد عربی صلی اللہ علیہ وسلمو پننہِ زندگی مبارکہس منٛز، کینٛژھا لٔڑِتھ یتھ سربرٲہی کٔر حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، کینٛژھا لٔڑِتھ یِمو باقیو صحابہٕ صٲبو سربرٲہی کٔر۔ لیکن اکھ عظیٖم جنگ چھُ یتھ أسۍ جنگ کربلا چھِ۔ یہِ کیٛازِ بنیو عظیٖم اور اس جنگ کی خوبی کیا ہے، خاصیت کیا چھِ؟ چونکہ واقعہ کربلا چھُ مےٚ پٔتمِس ؤریَس منٛز تہِ بیان کوٚرمُت اور بہرحال تُہۍ چھِو بوزان روزان یہِ۔ لیکن ییٚمہِ ساتہٕ أسۍ حقیٖقی معنین منٛز وٕچھو کہ اس جنگ سے، اس واقعہ سے ہمیں کیا سبق لینا ہے، توٚتَن تام چھُنہٕ اکھ، بہٕ وَنہٕ پننی کَتھ، توٚتَن تام چھُنہٕ اکھ مقرر وٲتِتھ ہٮ۪کان۔ اس لیے کرٕ بہٕ کوٗشِش کہ بہٕ تھاوٕ واقعہ کربلا سایڈس تہٕ بہٕ وَنہٕ کہ اَسہِ کیٛاہ چھُ ضروٗرت اَمہِ واقعہ منٛز حٲصِل کرُن۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یہِ جنگ کمن حظ درمیان اوس؟ جنگ کمن درمیان گوٚو؟ اَکہِ سایڈٕ اوس لشکر امام حسین، اوس حظ؟ بیٚیہِ سایڈٕ کُس اوس؟ یزید۔ تۄہہِ چھُ مےٚ باسان پَتہٕ، پٔتمہِ ؤری چھُ مےٚ مشہوٗر۔ بیٚیہِ کُس اوس؟ یزید۔ اَکہِ سایڈٕ اوس یزیدی لشکر، اَکہِ سایڈٕ اوس حسینی لشکر۔ چھا ٹھیٖک؟ وۄنۍ وٕچھو أسۍ یِمن دۄن لشکرن کیٛاہ ٲس فرق پانہٕ۔ کیٛاہ ٲس فرق؟ فرق یُتھُے أسۍ وٕچھو، دَپان یُس یزیدی لشکر اوس، وہ بھی نماز پڑھتا تھا، ٲسۍ نا پَران؟ تَوَے چھُ کینٛہہ مکتبہ فکر یِم یزیدس رضی اللہ تعالیٰ عنہ چھُ پَران سۭتۍ۔ کیٛاہ چھِ پَران؟ بہرحال وہ ان کا نقطہ نظر ہے، میں اس طرف نہیں جاؤں گا، نہ وَنہٕ بہٕ کہ رضی اللہ تعالیٰ عنہ ہٮ۪کہٕ بہٕ پٔرِتھ یا نہ ہٮ۪کہٕ بہٕ پٔرِتھ، کیونکہ فتنہٕ چھُس نہٕ بہٕ یَژھان تُلُن۔ بہٕ چھُس وَنان کہ رضی اللہ تعالیٰ ہٮ۪کو نہٕ ؤنِتھ کہِ یہِ چھُ سیوٚدُے وَنُن، یہِ چھُ اَتٮ۪ن چھُ وَنُن کہِ أسۍ ہٮ۪کو نہٕ ؤنِتھ، کیٛازِ ہٮ۪کو نہٕ ؤنِتھ؟ بہٕ چھُس وَنان بدل چیٖز، تُہۍ ؤنِو یِم چھِ غلط۔ بہٕ چھُس وَنان، ییٚمہِ ساتہٕ أسۍ وٕچھو، أکِس اِنسانَس گوٚژھ پانَے خیال گژھُن، أکِس اِنسانَس گٔژھ پانَے لَگٕنۍ پَتہ، رضی اللہ تعالیٰ عنہ و رضوا عنہ چھُ قرآن اللہ تبارک و تعالیٰ نٲزِل کوٚرمُت صحابہ کبارن خٲطرٕ۔ یعنی اَمیُک مطلب گوٚو، اللہ تعالیٰ چھُ فرماوان پننِس ٹٲٹھِس حبیب صلی اللہ علیہ وسلمس کہ بہٕ ہسا چھُس یِمن رٲضی اور یہ مجھ سے راضی۔ چھا ٹھیٖک؟ یہِ تھٲیزیو دٮ۪ماغس منٛز۔ تِکیٛازِ میں چاہتا ہوں کہ تم لوگ خود سوچو، تُہۍ سمجھو پانہٕ کہ یہِ چھا جٲیز کِنہٕ نہ۔ أکِس عٲلمہٕ سُنٛد وَنُن کَرِ نہٕ ہُتٮ۪ن اگر کانٛہہ اکھ کتھ ونہٕ بہٕ، تِکیٛازِ الطاف صٲبن کوٚر اوکُن مےٚ توجہ۔ ایک بات میں بولنا چاہتا ہوں، ییٚمہِ ساتہٕ أسۍ رسول کریم صلی اللہ علیہ وسلم ہٕنٛدِس صفاتن ہٕنٛز کتھ چھِ کران، ایک مکتبہ فکر ایسا ہے جو بولتا ہے کہ علم غیب تھا۔ مطلب، أسۍ چھِ ونان علم غیب اوس، علم غیب چھُ۔ چھا ٹھیٖک؟ اور ایک مکتبہ فکر ایسا ہے جو بولتا ہے علم غیب نہیں، علم غیب اوس نہٕ۔ وۄنۍ چھا امیُک مطلب یہِ زِ اکھ چھُنہٕ مانان کِہیٖنۍ، تَمیُک مطلب گوٚو اوسُے نہٕ؟ یا اگر أسۍ یہِ نِمو، ییٚمہِ ساتہٕ أسۍ وٕچھو آز دورِ حاضرس منٛز، بہٕ چھُس مُسلمان، چھُس ٹھیٖک، بہٕ چھُس وَنان خۄدا چھُ وحدہ لا شریک۔ کیٛاہ چھُ؟ خۄدا چھُ وحدہ لا شریک۔ لیکن ییٚمہِ ساتہٕ أسۍ عیٖسٲیَن نِش گژھو، کرسچنن نِش گژھو، سِکھن نِش گژھو، تِم چھا خۄدایَس وحدہ لا شریک مانان؟ تِم کیٛاہ کران؟ أتی کنہِ تہِ پوٗجا، أتی ہُہ تہِ پوٗجا، نارس تہِ پوٗجا، آفتابس تہِ پوٗجا۔ مطلب گوٚو یہِ زِ تیٚلہِ چھُنہٕ خۄدا نعوذ باللہ وحدہ لا شریک کِہیٖنۍ۔ گوٚو یہِ مطلب۔ یہِ گوٚژھ اکھ اِنسان پانہٕ، کسی کے کہنے سے کوئی فرق نہیں پڑتا۔ دیٖن یہِ چھُ، تہِ چھُ۔ دیٖنس منٛز ہیٚکہِ نہٕ تبدیٖلی گٔژھِتھ۔ میرے کہنے سے کچھ نہیں ہوتا، بہٕ وَنہٕ ییٚتہِ نہ پٔرِو یا نہ پٔرِو، اس سے کچھ نہیں ہوتا۔ یہ تم لوگوں کو خود سوچنا۔ قرآن چھُ وَنان، بہٕ ہسا چھُس یِمن رٲضی تہٕ یِم چھِ مےٚ۔ وۄنۍ وٕچھو أسۍ دٔلیٖل کیٛاہ ٲس۔ ییٚمہِ ساتہٕ جنگ گوٚو، جنگ کَتھ پٮ۪ٹھ گوٚو؟ جنگ کَتھ پٮ۪ٹھ گوٚو؟ بیعت کٔرِو۔ بیعت کیٛاہ گوٚو؟ بیعت کیٛاہ گوٚو؟ یہِ چھُنہٕ لگان۔ دیٖن چھُنہٕ یہِ کینٛہہ، تُہۍ بوٗزِو مولوی صٲبن ووٚن بیعتہِ پٮ۪ٹھ گٔے لڑٲے، پتہٕ چھَنہٕ بہٕ تہِ پَیی بیعت کیٛاہ گٔے۔ اس سے کچھ نہیں ہو۔ بیعت کیٛاہ گوٚو؟ اکھ پٔرٹِکیوٗلر کانٛہہ شخص، پٔرٹِکیوٗلر، یعنی اکھ سُہ شخص یہِ کرُن اکہِ حساب یِتھ کٔنۍ أسۍ MLA چھِنہ تُلان، پتہٕ تٔمِس کیٛاہ چھِ وَنان تَتھ، أسۍ کران سُہ سِلیکٹ، چھِنہ کران سِلیکٹ، یعنی چھِ أسۍ تٔمِس چُنان کہِ یہِ ہسا بَنہِ سون MLA، یہِ بَنہِ سون۔ بیعت گوٚو یہِ کہِ کٲنٛسہِ اِنسانَس پتہٕ اقتدا کرُن، کٲنٛسہِ اِنسانَس پتہٕ اقتدا کرُن، اَمے خٲطرٕ ٲس لڑٲے، اَمے خٲطرٕ ٲس۔ لیکن یہاں پہ ایک اور بات سن لو، وۄنۍ ؤنِو تُہۍ امام حسینس ما ٲس شاید سلطنتٕچ چشکہٕ، سُہ ما اوس یژھان کہِ بہٕ گوٚژھُس کیٛاہ روزُن؟ بادشاہ۔ یہِ لشکر اوس، تِم ما ٲسۍ یژھان أسۍ گٔژھۍ بادشاہ روزٕنۍ؟ پھر جنگ کس بات میں؟ أسۍ چھِ وَنان جو مومن ہوتا ہے، تٔمِس چھُنہٕ دُنیٲیی لذت پانس خۄش یِوان، أمِس چھُنہٕ دُنیٲیی لذتن ہٕنٛز ضروٗرت آسان۔ لیکن جب ہم سوچتے ہیں، امام حسینس بوٚڑ آسہِ ہا کانٛہہ مومن؟ آسہِ حض کانٛہہ؟ جب امام حسین سب سے بڑا مومن تھا، تو تٔمِس کیٛازِ ٲس تیٚلہِ بادشاہت؟ نہ، یہ بادشاہت یہ والی بادشاہت نہیں تھی کہ سُہ چلائے ہا سلطنت۔ یہِ اوس یہِ لڑٲے کہ وقتُک امام کُس بنہِ ہا، وقتُک۔ اور امام میں جو گُن ہونے چاہیے تھے، وہ گُن کس میں؟ یِم یِم صفات أکِس امامس گٔژھۍ آسٕنۍ، تِم صفات چھا امام حسینس منٛز یا تِم صفات چھا یزیدس منٛز؟ اس پہ جھگڑا ہوا، أتھۍ پٮ۪ٹھ گٔے لڑٲے، گٔے أتھۍ پٮ۪ٹھ لڑٲے، أتھۍ پٮ۪ٹھ گوٚو جنگِ کربلا۔ امام حسین مانیا یزیدس پنُن امام، کیازِ مونُکھ نہٕ؟ کیونکہ کچھ ایسے صفات تھے یِمن اسلام اجازت چھُ دِوان، یِمن اسلام اجازت چھُ دِوان۔ کوتاہی نمازِ منٛز، شراب چیوٚن، زنا خوری، باقٕے چیٖز، کینٛہہ صفات ٲسۍ تِم جو ان کے تِہنٛدِس کیٛاہ ٲسۍ؟ اور جب ہم دیکھتے ہیں شریعت مصطفیٰ منٛز چھُنہٕ یِم الاؤڈ، توے مون نہٕ امام حسینن بیعت کرٕنۍ۔ لیکن اب سوچو، أسۍ چھِنہ پرٛٮ۪تھ ؤری پران امام حسین جنگِ کربلا، چھِنہ یہِ پرٛٮ۪تھ ؤری۔ اب ہم خود کی طرف دیکھیں گے، وۄنۍ وٕچھو أسۍ پنُن باب۔ ییٚمہِ ساتہٕ أسۍ جنگِ کربلا چھِ پران، یا الطاف صٲبس کھٔژ وٕنی شرارت کتھ پٮ۪ٹھ، مےٚ کیٛازِ ووٚن کہِ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ یزیدس ہٮ۪کو رضی اللہ تعالیٰ عنہ ؤنِتھ کِنہٕ نہ۔ سۄ شرارت۔ ٹھیٖک ہے، شرارت کھٔژ، اصل چھُ۔ لیکن اب آج أزیُک دور نِیِو، وٕنکیٚنُک وقت۔ آج بولو، أمِس منٛز تِم گُن چھِ یِم فرمٲے جناب محمد عربی۔ أسۍ چھِنہ اقتدا کران امام سُنٛد۔ أسۍ آے اورٕ دوان دوان، یوٗنُس صٲب گوٚو برونٛہہ کَنہِ کھڑا، آے۔ اقتدیتہ بہذا الامام، بہٕ ہسا چھُس أمِس امامس پتہٕ اقتدا کران، پتہٕ سُہ ژوٗر ٲسۍتن کیٛاہ ٲسۍتن، اس کی ہمیں فکر نہیں ہے۔ ما چھِ فکر چھا؟ ییٚمہِ ساتہٕ عام چھِ أسۍ وَنان کہِ اسلام زندہ ہوتا ہے ہر جنگ کربلا کے بعد، چھِنہ وَنان؟ یہِ چھا وۄنۍ دۄہے دۄہے تیٚلہِ جنگ؟ یہِ چھا دۄہے جنگ کران؟ کرُن چھا دۄہے؟ تۄہہِ چھا سمجھ یِوان بہٕ کیٛاہ چھُس یژھان تۄہہِ وَنُن؟ بہٕ چھُس وَنان یُس جنگ امام حسین رضی اللہ تعالیٰ عنہ زیوٗن پنُن زُو دِتھ، یُس جنگ زیوٗن امام حسینن پنُن زُو دِتھ، سُہ جنگ چھا اَسہِ بیٚیہِ کرُن؟ ہمیں پھر سے وہی جنگ کربلا لینا۔ أسۍ کیٛازِ چھِنہٕ تیٚلہِ پانہٕ گژھان ہُشار؟ أسۍ چھِ پرٛٮ۪تھ ؤری بوزان جنگِ کربلا کیٛاہ گوٚو، یِتھ کٔنۍ درٛاے، پتہٕ وٲتۍ میدانِ کربلاہَس منٛز، پتہٕ آیہِ ترٛیش بنٛد کرنہٕ، خیمس منٛز آو، پتہٕ آو فلٲنۍ شہیٖد کرنہٕ، تَمہِ پتہٕ فلٲنۍ شہیٖد۔ اس سے ہمیں کچھ حاصل نہیں ہوا۔ ہاں، ایمان گوٚو تازٕ گوٚو، یہِ چھُ یِمنٕے کینٛژن دۄہن روزان۔ زٕ ژور دۄہ مۄکلے، نہ چھُ آسان پتہٕ خطیٖبٕے وۄنۍ، نہ چھُ آسان پتہٕ خطیٖب سٕنٛز کتھٕے وۄنۍ۔ لیکن جو بیسک پوائنٹ اس کا ہے، یتھ پٮ۪ٹھ لڑٲے گٔے، سُے حال چھُ آز اَسہِ، سُے حال چھُ اَسہِ۔ آ، وۄنۍ چھِ أسۍ وَنان، بہٕ چھُس، مطلب، اکھ چیٖز چھُ مےٚ، میں بات کو کھول کے بولتا ہوں۔ تۄہہِ چھِ ییٚتہِ ہمساے، یِم شیعہ طبقٕکۍ چھِ، پھر یہ بولتے ہیں کہ أسۍ چھِ کران وۄنۍ مرثیہ اور ہم اہل بیت سے محبت کرتے ہیں۔ اتھ چھُنہٕ اسلام قطعی اجازت دِوان۔ ہاں، قرآن چھُ وَنان، قرآن چھُ۔ اللہ تعالیٰ کران آیات بینات تلاوت کہِ بہٕ ہسا چھُس، بہٕ ہسا صلی اللہ علیہ وسلم چٲنۍ، کیٛاہ؟ چٲنۍ، یُس چانہِ پُشتہِ منٛز درٛاو، یعنی یِمن أسۍ اہلِ بیت چھِ، یِم سا چھُسکھ بہٕ منزہ تہٕ پاک کران۔ کیٛاہ کران؟ منزہ تہٕ پاک چھُسکھ کران۔ کیٛاہ چھُسکھ کران؟ منزہ تہٕ پاک۔ منزہ تہٕ پاک۔ یہِ چھِ قرآنِ کریٖمٕچ آیت۔ اب سوچو، وۄنۍ وٕچھِو پان۔ آز کۭتۍ لیکھان پانس سید؟ کۭتۍ حظ لیکھان؟ سٲری چھِنہ لیکھان؟ اگر یوٗنُس صٲبَس تہِ چَلہِ، یہِ تہِ لیکھِ سید یوٗنُس، تہِ نہٕ پَیی دٔلیٖل کیٛاہ چھِ۔ سید اپنے آپ کو کہنا، اَمیُک مطلب گوٚو، ژٕ چھُکھ پَنُن پان تصور کران اہلِ بیت رسول صلی اللہ علیہ وسلم۔ چھِ حظ یِہے کَتھ؟ سید گوٚو نا رسول پاک صلی اللہ علیہ وسلم ہٕنٛدِ خاندانَس۔ چھا ٹھیٖک؟ اب سوچو، یِم أزِکۍ سید چھِ، یِم کیٛاہ چھِ؟ أزِکۍ سید۔ رسول پاک صلی اللہ علیہ وسلم فرموو کہِ یُس سید آسہِ، اس پہ، تٔمِس پٮ۪ٹھ، چاہے سُہ تیار کون آسہِ مرنس، چاہے سُہ تیار کون آسہِ مرنس، اور اَکہِ پونٛسہٕ سۭتۍ، اَکہِ آسہِ أمۍ سٕنٛز زندگی بچان۔ کۭتیاہ سۭتۍ؟ اَکہِ پونٛسہٕ سۭتۍ آسہِ أمۍ سٕنٛز زندگی بچان۔ کیٛاہ آسہِ بچان؟ اَکہِ پونٛسہٕ سۭتۍ أمۍ سٕنٛز زندگی، لیکن چھُ سید، لیکن چھُ اَمہِ پتہٕ یی أمِس سۄدبُک پونٛسہٕ دِنہٕ۔ کیٛاہ یی دِنہٕ؟ اس پر حرام۔ أمِس پٮ۪ٹھ چھُ، وۄنۍ ؤنۍ تو مےٚ، آز کۭتیاہ سید چھِ تِم یِم یہِ زانان چھِ، اَسہِ پٮ۪ٹھ حرام؟ سۄدبہٕ کوٚت گژھان؟ زکوٰۃ کوٚت گژھان؟ یُس تُہۍ دارالعلومن صدقہٕ زکوٰۃ چھِو دِوان، کہاں جاتا ہے؟ یہِ چھُنہ سونٛچُن۔ ہمیں جنگ کربلا سننا نہیں ہے، اَسہِ چھُ یہِ اپناوُن۔ جنگ کربلا کیٛاہ گوٚو؟ یہِ کیٛاہ چھُ اَسہِ سبق دِوان؟ اگر امام حسین رضی اللہ تعالیٰ عنہ پنُن زُو دیُت، یہِ کَمہِ خٲطرٕ دیُت؟ یہِ دیُتُکھ اَمے خٲطرٕ کہِ ییٚمہِ ساتہٕ ٲخٕر زمانَس منٛز امام یِیہِ، سُہ ژوٗر تہِ ٲسۍتن، سُہ شرٲبۍ تہِ ٲسۍتن، پتہٕ یی تٔمِس پٔتۍ کِنۍ نفر تہٕ کرٮ۪س اللہ اکبر، اقتدا ہو گئی۔ تیٚلہِ آسہِ ہا تَمے دۄہ اقتدا کوٚرمُت، تیٚلہِ اوس امام حسینس پنُن زُو دیُن۔ یہ اسی چیز کے لیے ہے کہ آخر زمانے تک جو بھی امام ہو، یُس تہِ امام آسہِ، تٔمِس منٛز گژھِ آسٕنۍ صفاتِ جناب محمد عربی صلی اللہ علیہ وسلم۔ یعنی وہ سچ بولنے والا ہونا چاہیے، سُہ گوٚژھ آسُن پوٚز وَنن وول، سُہ گوٚژھ آسُن یہِ وَنن وول یہِ دیٖن چھُ، اور سُہ چیٖز یُس دیٖنس منٛز چھُنہٕ کِہیٖنۍ، تَتھ چیٖزس گوٚژھ ٹاکار ہٮ۪کُن اِنکار۔ اب سوچو وۄنۍ، أسۍ کَتہِ چھِ؟ آ، وۄنۍ دٔپِو تُہۍ زَرٕ حیات، الگ الگ۔ امام حسین آسہِ ہن تیٚلہِ امام کیٛاہ آسہِ ہن کٔرمٕژ؟ اور آج کا جو شہید ہے، وہ حیات نہیں ہوتا۔ سُہ آسہِ ہا نہٕ، اگر نہٕ امام حسین شہید آسہِ ہا گوٚمُت۔ کَتھ چھےٚ سمجھ یِوان؟ یہِ چھِ سۄے کَتھ کہِ اگر نہٕ کیٛاہ جناب امام حسین رضی اللہ تعالیٰ عنہ کیٛاہ آسہِ ہا کوٚرمُت؟ رسول پاک صلی اللہ علیہ وسلم سٕنٛز فرمان بردٲری کیٛاہ آسہِ ہا کٔرمٕژ؟ فرمان بردٲری کیٛاہ آسہِ ہا کٔرمٕژ؟ فرمان بردٲری۔ تیٚلہِ آسہِ ہا نہٕ امام حسین امام حسین بنیومُت۔ کیٛازِ؟ اگر نہٕ سُہ فرمان بردٲری کرِ، کربلہٕ کِس مٲدانس منٛز پنُن زُو، اوسُس نا پتہ؟ اور یہ بھی پتہ تھا کہ کٔژ نفر آسن مےٚ سۭتۍ۔ پتہ ٲس، پھر بھی وہ گئے۔ یہِ کیٛاہ چھُ؟ اتباع چھےٚ نا؟ اگر نہٕ سُہ وۄنۍ اتباع کرِ ہا کِہیٖنۍ، تیٚلہِ ما بنہِ ہا امام حسین؟ اور یِہوٚے فرماوان دپان، اگر امام حسین شہید آسہِ ہا نہٕ گوٚمُت، امام حسین شہید آسہِ ہا نہٕ گوٚمُت، تیٚلہِ یُس آز چھُ شہید گژھان، یُس سُہ آسہِ ہا نہٕ تیٚلہِ حیات، سُہ آسہِ ہا نہٕ تیٚلہِ حیات۔ یہِ کٔمِس آو لبنہٕ؟ کٲفرس آو نہٕ لبنہٕ، کٲفرس۔ مُسلمانس لبنہٕ چھُنہٕ یِوان۔ ییٚمہِ ساتہٕ أسۍ جنگِ کربلا چھِ وٕچھان، بہٕ چھُس حدیث مبارکہ تقریباً ووت مےٚ واریاہ جمعہ ییٚتہِ۔ أطیبوا أولادكم خصالا ثلاثا، حب نبيكم وآل بيتكم وتلاوة كلام الله۔ ترٛٮ۪ن چیٖزن ہٕنٛز خصلت دِیِو پننٮ۪ن فرزندن، پننٮ۪ن اولادن۔ کٔژن چیٖزن ہٕنٛز؟ فرمانِ جناب محمدی عربی۔ دوٚپُکھ ترٛٮ۪ن چیٖزن ہٕنٛز دِیِو، ٹوٹل دِیِو ترٛٮ۪ن چیٖزن ہٕنٛز کیٛاہ؟ ترٛٮ۪ن چیٖزن ہٕنٛز خصلت، یعنی ترٛٮ۪ن چیٖزن پٮ۪ٹھ کٔرِو یہِ پکڑ۔ نہ گوٚو مےٚ یِم ترٛےٚ چیٖز چھِ ژےٚ کرٕنۍ۔ اکھ کیٛاہ؟ اکھ کیٛاہ حظ؟ حُبِ نبی۔ کیٛاہ؟ حُبِ نبی۔ حُبِ نبی۔ دوٚیِم کیٛاہ؟ حُبِ اہلِ بیت۔ کیٛاہ؟ ترٛیٚیِم چیٖز کیٛاہ؟ کیٛاہ حظ؟ تلاوتِ کلام۔ سورُے دیٖن چھُ یُتُے، چھا کِنہٕ نہ؟ یِہوٚے چھا حظ؟ تلاوتِ کلام اللہ تُلو أسۍ گۄڈٕنٮ۪تھ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ نماز، زکوٰۃ، روزٕ، حج، باقٕے چیٖز، مٲلِس ماجہِ ہٕنٛز خدمت، یہِ سورُے کَتھ منٛز؟ قرآنس منٛز چھا کِنہٕ نہ؟ ییٚمہِ ساتہٕ ژٕ ترٛٮ۪ن چیٖزن ہٕنٛز خصلت پننِس بچس دِتھ، دوٚپتس، بچا، ژےٚ چھُے قرآن پرُن، ژےٚ چھُے رسول پاک صلی اللہ علیہ وسلمس سۭتۍ محبت تھاوُن، ژےٚ چھُے تُہنٛدِ اہلِ بیتن سۭتۍ تھاوُن محبت۔ کیٛاہ چھُے تھاوُن؟ محبت۔ ییٚمہِ ساتہٕ یِمن ترٛٮ۪ن چیٖزن پٮ۪ٹھ یہِ فٲیِز سپدیو، ییٚمہِ ساتہٕ یِم قرآن تہِ پوٚر، گوٚو أمِس منٛز آو کیٛاہ؟ أمِس یی آٹومیٹِکلی سمجھ، أمِس چھِ نٮ۪ماز تہِ پرٕنۍ، أمِس چھُ زکوٰۃ تہِ دیُن، أمِس چھِ باقٕے چیٖز تہِ۔ یہِ سمجھ کہِ امام حسینن کیٛازِ دیُت پنُن، امام حسینن کیٛازِ دیُت پنُن زُو، کیٛازِ دیُت پنُن؟ پننُے یوت نہٕ کینٛہہ، چھوٹے چھوٹے بچوں تک کی جان کی پرواہ نہ کی امام حسین نے۔ فٲیدٕ کیٛاہ گوٚو؟ فٲیدٕ کیٛاہ گوٚو؟ اگر امام حسین یہِ حال وٕچھِ ہا اُمتُک یُس آز چھُ، یتھ ممبرس پٮ۪ٹھ بِہِتھ چھُس، امام حسین کبھی اپنی جان نہیں۔ زٕہٕنۍ تہِ۔ کیٛازِ؟ اَسہِ کیٛاہ کوٚر دیٖنس؟ سانہِ سۭتۍ کُس سوٚتھ چھُ دیٖنس؟ چھا حظ کانٛہہ سوٚتھ؟ ہم ہی کرتے ہیں سب کچھ۔ مٲلِس ماجہِ ہٕنٛز بے ادبی ہم ہی کرتے ہیں۔ مٲلِس ماجہِ ایٖزا أسی دِوان۔ ہورٕ اَنان تُلِتھ نفرس، کھالان ممبرس پٮ۪ٹھ، یہِ گوٚو امام، ہم ہی کرتے ہیں۔ چھا کِنہٕ نہ؟ چھا حظ کِنہٕ نہ؟ پننِس شُرِس وَنو أسۍ، چوب دِموس اگر نہٕ سکوٗل گژھِ، لیکن درسگاہ گژھنَس پٮ۪ٹھ کٔمۍ دیُتمُت تام پننِس بچس چوب؟ کسی نے دیے؟ پتہٕ چھُ لاسٹس امام حسین شہیٖد گوٚو، پتہٕ چھِ أسۍ ڈٮ۪کس دِوان دٔگۍ، چھِنہ دِوان سیٖنس دٔگۍ۔ اس لیے کُنہِ ساتہٕ سۭتۍ اہلِ بیت اطہارن سۭتۍ چھُے ژےٚ محبت تھاوُن، کیٛاہ چھُے تھاوُن؟ لیکن سُہ گوٚو نہٕ یہِ محبت کینٛہہ کہِ ژٕ وایَکھ شراب، اَتھ چھُنہٕ اجازت، اس کی اجازت قطعی نہیں۔ تِکیٛازِ سون عقیٖدٕ چھُ، سون عقیٖدٕ چھُ کیٛاہ؟ وَمَن یُقْتَلْ فِی سَبِیلِ اللَّهِ، یُس درٛاو خۄدا صٲبنہِ خٲطرٕ، یُس درٛاو خۄدا صٲبنہِ خٲطرٕ، خۄدا صٲبنہِ دیٖنہٕ خٲطرٕ، پتہٕ آو قتل کرنہٕ۔ کیٛاہ آو کرنہٕ؟ قتل کرنہٕ۔ سُہ مہ سا کٔرِو کنسِڈر، یہِ چھُ شہیٖد، یہِ چھُ موٗدمُت، سُہ چھُنہٕ موٗدمُت، وہ حیات ہے، سُہ چھُ۔ اور أسۍ چھِ قرآن مانان، أسۍ چھِ قرآن، چھِنہ مانان؟ مانان چھِ حظ کِنہٕ نہ؟ أسۍ چھِنہ قرآن مانان؟ أسۍ کیٛاہ وَنان؟ دَپان حق چھُ قرآن، قرآن چھُ سۄ کِتاب، ذَلِکَ الْکِتَابُ لَا رَیْبَ فِیہِ، یَتھ نہٕ شک چھُ۔ اور ہم مانتے ہیں کہ امام حسین مردہ نہیں ہے، تِم چھِنہٕ مردٕ، تِکیٛازِ قرآن چھُ وَنان وہ حیات ہے، تِم چھِ۔ اور حیات ییٚمہِ ساتہٕ کانٛہہ شخص آسہِ، أمۍ سٕنٛدِ خٲطرٕ شراب وایُن، یہِ جٲیِز نہیں، یہِ چھُنہٕ جٲیِز۔ وۄنۍ چھُ دوٚیِم چیٖز محبت اہلِ بیت۔ کیٛاہ چھُ؟ اصلی موضوع چھُ مےٚ یہِ، تِکیٛازِ تُہۍ چھِو اورَے لیٹ یِوان، پَتہٕ چھُو وَنان یہِ مولوی صٲب، مولوی صٲب، ژٕ حظ آوُکھ ژیٖرۍ، اَسہِ نہ بوٗز کینٛہہ، نہ ووٚنتھٕے ژےٚ کینٛہہ۔ مولوی صٲب آسان خۄشِک گوٚمُت، پَتہٕ آسان کَتھ کٔرمٕژ سَمٕجھ کٲنٛسہِ۔ ما ییٚمہِ ساتہٕ أسۍ اہلِ بیتن ہُنٛد محبت وٕچھو، قرآن چھُ وَنان، مےٚ ہسا کٔرۍ منزہ تہٕ پاک، مےٚ ہسا کٔرۍ منزہ تہٕ پاک کٔرۍ مےٚ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدۍ اہلِ بیت۔ کیٛاہ کٔرِو؟ قرآن۔ اَتھ منٛز چھا شک کینٛہہ؟ ما چھُ شک؟ گوٚو یُس اہلِ بیت رسول صلی اللہ علیہ وسلم آسہِ، سُہ آسہِ کیٛاہ؟ پاک۔ گوٚو اوٚتَن تام توٚر اَسہِ سمجھ، یُس منزہ تہٕ پاک آسہِ، سُہ چھُ اہلِ بیت رسول۔ لیکن یپٲرۍ چھِ أسۍ دَپان، نہ حظ، اہلِ بیت گوٚو سُہ، یُس آسہِ خاندانِ رسول منٛز۔ کیٛاہ آسہِ؟ خاندانِ رسول منٛز۔ لیکن ییٚمہِ ساتہٕ أسۍ حدیث مبارکن کُن رجوع چھِ کران یا مفسرین کرامن کُن رجوع چھِ کران، اَتھ منٛز چھِ واریاہ فتوا یِوان۔ کیٛاہ یِوان؟ اَڑٮ۪ن فتواہن منٛز چھِ یِوان کہِ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ گوٚو اہلِ بیت۔ سُہ تہِ چھُ، الگ بلاے کیٛاہ چھُ؟ اور حضرت عمر فاروق رضی اللہ تعالیٰ عنہ گوٚو اہلِ بیت۔ سُہ چھُ۔ اِوٕن یہِ چھُ رسول خدا صلی اللہ علیہ وسلمن ہُنٛد پننہِ دہان درٛامُت کلام کہِ یُس سلمانِ فارسی اوس۔ کُس اوس؟ وہ بھی میرے اہلِ بیت۔ سُہ تہِ چھُ میٲنۍ اہلِ بیت۔ کیٛاہ چھُ؟ کَتھ چھا سمجھ یِوان؟ کیٛاہ حظ چھُ؟ میٲنۍ اہلِ بیت۔ کُس فرماوان؟ رسول خدا۔ اب سوچو، تُہۍ سوٗنٛچِو شارٹس منٛز یِژٕے کَتھ کہِ یہِ چھُ کلامِ رسول پاک صلی اللہ علیہ وسلم کہِ ییٚمہِ ساتہٕ کانٛہہ مومِن چھُ آسان، کانٛہہ مُسلمان چھُ آسان، أمۍ پوٚر لا الہ الا اللہ محمد، کیٛاہ پوٚرُن؟ لا الہ الا اللہ محمد رسول اللہ۔ لیکن یہِ چھُ روزان کتھ منٛز؟ کشمیرس منٛز۔ کتھ منٛز؟ الگ بلاے، کتھ سمجھِو، یہِ چھُ روزان کتھ منٛز؟ اَمہِ پتہٕ چھُ بیٛاکھ، یہِ چھُ روزان عربس منٛز۔ کیٛاہ چھُ روزان؟ أمۍ تہِ پوٚر لا الہ الا اللہ محمد رسول اللہ۔ رسول پاک صلی اللہ علیہ وسلم فرموو، یہِ بنیو أمِس بوے۔ کیٛاہ بنیو؟ بوے۔ کیٛاہ حظ بنیو؟ بوے۔ الگ بلاے، کیٛاہ بنیو؟ بوے۔ وۄنۍ اگر یہِ پاک صلی اللہ علیہ وسلمن کوٚر کتہِ؟ اللہ نس بلاے، کتہِ؟ بات کو سمجھ لینا، تُہۍ مہ دٔپِو مولوی صٲب چھُ اَسہِ ڈاران یا کُنہِ چیٖزس کُن نِوان، بہٕ چھُس تۄہہِ اکھ مختصر کتھ چھِ مےٚ سمجھ تران۔ کوٚت؟ عربس منٛز کوٚرُکھ لا الہ الا اللہ محمد رسول اللہ۔ یپٲرۍ چھُ مُلکہِ کشمیٖرس منٛز أسۍ مانو خواجہ اجمیری، أمۍ تہِ کوٚر لا الہ الا اللہ۔ محمد رسول اللہ۔ یِم کیٛاہ بنے؟ بٲے بارٕنۍ۔ ہُپٲرۍ کیٛاہ اہلِ بیت کیٛاہ گوٚو؟ کیٛاہ حض گوٚو؟ خاندان منٛز آسہِ۔ کیٛاہ آسہِ؟ خاندان۔ خاندان منٛز۔ گوٚو، اَتھ چھُ تیٚلہِ عزت کرُن کٔمِس؟ خواجہ اجمیریَس، یہِ چھُنہ پَتہ؟ تِکیٛازِ رسول پاک صلی اللہ علیہ وسلمو فرموو کہِ میانٮ۪ن اہلِ بیتن کٔرِو احترام۔ وۄنۍ سوٗنٛچِو تُہۍ، اپنی جگہ پہ سوٗنٛچِو، أسۍ کیٛاہ چھِ کران؟ أسۍ کیٛاہ چھِ؟ اور یُتُے یوت نہٕ کینٛہہ، یہ سید خود کیا کرتے ہیں؟ گوٚژھ نہٕ اِنسان وَنُن یہِ کینٛہہ، تِکیٛازِ اَتھ چھُنہٕ اِجازت کینٛہہ، لیکن بولنا ضروری ہے۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ رسول خدا صلی اللہ علیہ وسلم ہُنٛد قرآن کریم، یُس اللہ تعالیٰ ہن کوٚر نٲزِل، پتہٕ فرمووُن کہ مےٚ ہسا کٔر یہِ مُنہ ذاتہٕ پاک۔ اب خود سوچو، جو کشمیر میں خود کو سید بولتا ہو، کیا ہے سید ونان؟ اور اس کے بعد تَمہِ پتہٕ آسہِ صدقہٕ تہِ کھٮ۪وان، زکوٰۃ۔ اب سوچو، وہ سید ہے یا نہیں ہے؟ سُہ چھا سید کِنہٕ نہ؟ یا چھِ نعوذ باللہ من غضب خداوند قدوس سٕنٛز آیات غلط، تِکیٛازِ تٔمۍ چھُ فرمومُت، مےٚ چھِ یہِ مُنہ ذاتہٕ پاک کٔرمٕتۍ۔ چھا فرمومُت کِنہٕ نہ؟ یپٲرۍ چھُ کٔشیٖرِ ہُنٛد سید یُس صدقہٕ تہِ کھٮ۪وان، زکوٰۃ تہِ کھٮ۪وان، چھُنہ؟ اَمہِ پتہٕ سوٗنٛچِو، یہ سید کہلانے کے لائق ہے کہ نہیں؟ یِم چھا سید کہلانے؟ یِمن ہیٚکہِ اِنسان سید ؤنِتھ؟ تیٚلہِ گوٚو پیٹ کوٚت؟ ہٮ۪کوکھ حض ؤنِتھ؟ ہٮ۪کو حض ؤنِتھ؟ وۄنۍ اگر أسۍ کتھ چھِ کران کہِ اہلِ بیتن ہُنٛد محبت، محبت گوٚو یی، محبت گوٚو کہِ ژٕ گوٚژھُکھ ہٮ۪کُن پگاہ کھڑا گٔژھِتھ یہِ کتھ ونٕنۍ کہِ اے شخص، ییٚمہِ وقتہٕ امام حسین مجتبیٰ رضی اللہ تعالیٰ عنہ پنُن زُو دیُت، ژٕ چھُکھ سۄے کٲم کران، ژٕ چھُکھ سۄے۔ یہِ نہ چھُنہٕ اَسہِ جٲیز، تب جا کے تمہیں محبت۔ تیٚلے چھِ ژےٚ۔ اور یہ مت سوچو، یہ مت سوچو کہ شاید اہل بیت اطہارن متعلق آیہِ آیات کریمہ تہٕ اَمہِ پتہٕ ترٛوو شاید رسول پاک صلی اللہ علیہ وسلم یلہٕ۔ نہ، اس کے بعد ایک بہت بڑی حدیث ہے، یتھ متفق چھِ سٲری مکتبہ فکر۔ فرموو کہ ییٚمہِ ساتہٕ یہِ آیات نٲزِل گٔے، اَمہِ پتہٕ اوس پٔر ڈے صبحٲے گژھان جناب محمد عربی صلی اللہ علیہ وسلم کپٲرۍ؟ حضرِ پاک حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ اَمے حجرٕ کِنۍ ٲسۍ نِوان تشریف، اور تشریف نِتھ ٲسۍ سلام عرض کران۔ کیٛاہ ٲسۍ کران؟ اور تَمہِ پتہٕ ٲسۍ کران تٲکید کہ اے فاطمہ، اے اقیموا الصلاۃ، نماز کٔرِو۔ کس کو بول رہے؟ کٔمِس ٲسۍ وَنان؟ فاطمہ۔ فاطمہ کۄس؟ مطلب اہلِ بیت چھا کِنہٕ نہ؟ یِمن ہٕنٛدِ محبتُک حُکم اَسہِ آو کرنہٕ، تِم کۭتیاہ قریب، تِم کۭتیاہ ٹٲٹھۍ آسن اللہ تبارک و تعالیٰ ہس۔ کۭتیاہ حض ٹٲٹھۍ آسن؟ ہم سوچتے ہیں، أسۍ چھِ سونٛچان یہِ کہِ وَلہٕ سا بہٕ بنیوس وۄنۍ سید، اَمہِ پتہٕ چھَنہٕ مےٚ نٮ۪ماز پرٕنۍ۔ چھِنہ سونٛچان یی؟ آ، وۄنۍ چھُس بہٕ ہُہ، آز کرٕ بہٕ پٔہر کھنٛڈ، بس پتہٕ چھُنہٕ اَمہِ پتہٕ مےٚ ذرٕ دیٖن۔ لیکن خود سوچو، ییٚمِس سٕنٛدِس سید آسنس منٛز نہٕ کٕہٕنۍ شک، ییٚمہِ سٕنٛدِس سید آسنس منٛز نہٕ، اِوٕن ییٚمِس متعلق دُنیاہس پٮ۪ٹھ یہِ بشارت آیہِ کہ جنت کے خاتونوں کی سردار حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ تٔمِس تاکید کران جناب محمد عربی صلی اللہ علیہ وسلم پرٛٮ۪تھ دۄہ صبحٲے صبحٲے، اے فاطمہ، اقیموا الصلاۃ، نماز کر۔ أسۍ وَنان کہِ اَسہِ چھُ محبت، اَسہِ چھُ، ییٚمہِ ساتہٕ یہِ محرم چھُ واتان، پتہٕ چھِ أسۍ سٲرسٕے کران تھوڑا بہت ہراس۔ کیٛاہ کران؟ اَسہِ چھُ محبت۔ دٔگۍ تہِ وایان، باقٕے چیٖز تہِ کران، اَسہِ چھُ محبت، اَسہِ چھُ۔ لیکن حقیقی محبت یہ نہیں ہے۔ حقیقی محبت چھَنہٕ یہِ کینٛہہ کہِ ژٕ وایَکھ شرٛاتہٕ یا ژٕ دِکھ دٔگۍ سیٖنَس، یہ حقیقی محبت نہیں۔ محبت چھِ یہِ، ییٚمہِ خٲطرٕ امام حسین مجتبیٰ پنُن زُو دیُت، اس کام پہ تمہیں کمر بند رہے۔ تَتھ کامہِ پٮ۪ٹھ چھِ ژےٚ روزُن پابند۔ یعنی انہوں نے یہ برداشت نہ کیا کہ سانہِ اسلامٕچ یہِ رز، یہِ باگ ڈور، یہِ گژھِ تٔمِس شخص سٕنٛدِس اَتھس منٛز واتٕنۍ یُس اَتھ قٲبِل چھُ۔ ژٕ تہِ گوٚژھُکھ یی سمجھُن، تیٚلہِ چھُے ژےٚ محبت، تیٚلہِ چھُے ژےٚ۔ یا امام حسین مجتبیٰ وہ تھے، ییٚمہِ ساتہٕ یِہُنٛد سر قلم آو کرنہٕ، وہ تب بھی سجدے میں تھے، تِم ٲسۍ تَمہِ ساتہٕ تہِ سجدس منٛز۔ اب سوچو، أسۍ کر چھِ سجدٕ ترٛاوان؟ ہماری کہاں سے محبت؟ اَسہِ کَتہِ چھُ محبت؟ چھا اَسہِ محبت؟ لیکن دعویٰ چھِ أسۍ کران، دعویٰ چھِ۔ اور یہ محبت تب تک محبت نہیں بنے گی یوٚتَن تام نہٕ أسۍ حسینی بنو، یوٚتَن تام نہٕ أسۍ۔ گُزشتہٕ ییٚمہِ ساتہٕ پٔتمہِ ؤری اوس، تَمہِ ساتہٕ تہِ کریو تۄہہِ مےٚ سۭتۍ وعدٕ کہِ مولوی صٲب، نہ حظ، أسۍ بنو حسینی، أسۍ بنو حسینی۔ خبر تۄہہِ ما اوسوٕ گوٚمُت شک حسینی بننُک مطلب گوٚو یہِ شراکہٕ واجنہِ باقٕے چیٖز؟ نہ، حسینی وہی ہوتا ہے۔ حسینی چھُ سُے آسان یُس دینِ محمدی صلی اللہ علیہ وسلم پٮ۪ٹھ کیٛاہ قٲیِم تہٕ دٲیِم روزِ۔ کیٛاہ روزِ؟ بہرحال تۄہہِ چھُ واقعہ کربلا بوٗزمُت، واقعہ کربلا چھُ، لیکن واقعہ کربلہُک چھُ یِہوٚے پیغام، یِہوٚے پیغام کہ جو کربلا جس کے لیے ہوا، سُہ گوٚژھ آز اَسہِ نِش دوٗر۔ یعنی ہم امام حسین تب نہیں چاہتے تھے کہ کیا نمازِ منٛز گٔژھ کوتاہی گژھٕنۍ، سُہ گژھِ اَسہِ آز تہِ یَژھُن کہِ نمازِ منٛز گٔژھ نہٕ کوتاہی گژھٕنۍ۔ امام حسین چاہتے تھے کہ فرمان برداری گژھِ مٲلِس ماجہِ ہٕنٛز روزٕنۍ قٲیِم، وہ ہم آج بھی کرنے چاہیے، تب جا کے ہمیں اہل بیت سے محبت ہے۔ تیٚلہِ چھُ اَسہِ اہلِ بیتن سۭتۍ محبت۔ اللہ تعالیٰ دِیِن وَنُن بوزُن پتہٕ عمل کرُن توفیق۔ بیٚیہِ چھُس بہٕ بار بار وَنان، پاسِ للہ، فی سبیل اللہ ٲسِو یِوان سُلے، تاکہِ مےٚ تہِ آسہِ یِوان کَتھ وَننَس موقعہٕ۔ آز کوٚر مےٚ تقریٖباً 7 مِنٹَن ناو۔ کٔژَن مِنٹَن؟ تُہۍ دٔپِو، مولوی صٲب اوس ٹایم پاسَس کران، بہٕ چھُس نظرِ، کٔژَن مِنٹَن کیٛاہ کوٚر؟ 7 مِنٹَن کوٚر مےٚ ناو۔ کیٛاہ کوٚر؟ اَمہِ خٲطرٕ کہِ لُکَن لَگہِ پَتہ مولوی صٲب چھُ آمُت، أسۍ یِمو مسجد شریٖفَس منٛز۔ أسۍ یِمو، لیکن 1:30 بَجہِ نٮ۪ماز، 1 بَجہِ 29 مِنٹ چھِو تُہۍ اورَے یِوان، چھِنہ؟ اَمہِ پَتہٕ بہتر چھُنہ تیٚلہِ آسو أسۍ کران کٲم، بہٕ آسہٕ یِوان 1 بَجہِ 28 مِنٹ اورَے، سیوٚدُے آسو نٮ۪ماز پَران تہٕ نیران۔ چھُنہ بہتر یی؟ چھِ حظ کِنہٕ نہ؟ تَس ما پتہ پَنُن گوٚژھُس نہٕ بہٕ یہِ کینٛہہ۔ یہ پہلی جگہ ہے، ییٚتہِ مےٚ اکھ ؤری درٛاو۔ کوٗت درٛاو؟ نَتہٕ چھُس بہٕ اکھ ؤری دِوان کُنہِ جایہِ۔ اور قسم بخدا، یہِ مےٚ گۄڈٕنیُک دۄہ اوس سوٗنٛچمُت، پہلی بار میری آنکھوں نے دھوکہ کھایا۔ گۄڈٕنِکہِ لَٹہِ چھُ میٛانیو أچھو دھوکہٕ کھیوٚمُت۔ میں نے پہلے دن بولا تھا کہ یہ زمین باسی میں زرخیز۔ یہِ نہٕ کینٛہہ کٲشِر پٲٹھۍ بَبو ییٚتہِ پَتہٕ دانہِ تہٕ توٚمُل، نہ۔ زمین زرخیز مطلب گوٚو، مےٚ باسے تُہُنٛدۍ دِل چھِ شاید یِم صاف، تُہُنٛدۍ دِل چھِ شاید۔ اگر بہٕ تۄہہِ تام کلامِ حق، کلامِ رسول پاک صلی اللہ علیہ وسلم واتناو، شاید ما رٔٹِو تُہۍ جلدی تہٕ اَتھ پٮ۪ٹھ کٔرِو عمل، اَتھ پٮ۪ٹھ کٔرِو۔ لیکن مےٚ چھُ باسان کہِ میٛانیو أچھو کھیوٚو دھوکہٕ، میٛانیو أچھو کھیوٚو۔ اَکہِ وُہٕرۍ تہِ چھَنہٕ تۄہہِ منٛز فرق مےٚ منٛز لَبنہٕ یِوان۔ مےٚ چھُنہٕ تۄہہِ منٛز کٕہٕنۍ تہِ فرق لَبنہٕ یِوان۔ تِم تب بھی 2 بجے ٲس نٮ۪ماز، 5 بجے کُن تۄہہِ ٲسوٕ تُہۍ تَمہِ ساتہٕ تہِ یِوان، آز چھُ 1:30 بجہِ نٮ۪ماز، 1 بجے 29 مِنٹ چھُ تُہۍ آز تہِ واتان۔ میں یہی کوتاہی کی، آز تہِ چھِ یہِ۔ تی چھُنہٕ بوزنٕے یوت۔ تُہۍ دٔپِو شاید عام طور پر چھِ أسۍ کَتھ اَکھ وَنان، 2-3 مِنٹ گژھن لیٹ، اَتھ چھُس بہٕ معذرت کران۔ عام طور پر چھِ أسۍ کَتھ بوزان کہِ ییٚمہِ ساتہٕ روزِ قیامت برپا گژھِ، پَتہٕ رَٹَن تَتہِ اَکھ زَنان کِنہٕ کَمَن؟ عٲلِم۔ چھُنہ ساروی کھۄتہٕ زیادٕ۔ أڑۍ آسان کَو چہِ شکلہِ منٛز، تِم آسان نجاست کھٮ۪وان۔ مطلب، یہِ چھِ واریاہ، مطلب، رسول پاک صلی اللہ علیہ وسلم بٲیِتھ تھٲومٕتۍ۔ تۄہہِ ما چھِ پَے ظاہر کہِ یہِ چھُ ظاہر کہِ یوٗنُس صٲبَس مُتعلِق، یوٗنُس صٲب چھُ ممبرَس پٮ۪ٹھ کھسان تہٕ یِہوٚے اوس وقت۔ نہ، حقیقی کتھ چھِ یہِ، جس نے ایک بار ایک حدیث سنی، ییٚمۍ کیٛاہ بوٗز؟ اکھ حدیث۔ اکھ حدیث، سُہ تہِ بنیو عٲلِم، سُہ تہِ بنیو عٲلِم۔ تٔمِس چھُ اَمہِ اَکہِ حدیثُک علم۔ کیٛاہ چھُس؟ حدیث۔ تۄہہِ ما آسہِ راے ظاہر کہِ رٹان یوٗنُس صٲب چھُ یوت؟ نہ، گۄڈٕ رٹنو تۄہہِ۔ کیٛازِ؟ تۄہہِ تام تہِ وٲتۍ تقریباً 10-20 حدیث واتنٲوِتھ نا۔ تۄہہِ چھُ گۄڈٕ یِمن 20 حدیثن دیُن جواب کہ تم نے ان 20 حدیثوں کے ساتھ کیا کیا؟ تۄہہِ واتنووا بیٚیِس تام، تۄہہِ کٔروا پانہٕ عمل، تَمہِ پتہٕ واتہِ مےٚ پٮ۪ٹھ وٲرۍ۔ چھا ٹھیٖک؟ اور اللہ تعالیٰ ہس اوسُس بار بار منٛگان کہ اے بٲرۍ تعالیٰ خۄداے، بہٕ یہِ بوزان چھُس، اَتھ پٮ۪ٹھ دِ مےٚ عمل کرنُک توفیٖق۔ پروردگار عالمین، منٛگان چھِ اَسہِ تہِ بوزنٕے ماننُک توفیٖق، عزیز دیٖنس پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ پروردگار عالمین، منٛگان چھِ اَسہِ کر بیمارن شفا، یِم سانٮ۪ن گرن اندر بیمار آسہِ تِمن بیمارن شفا، یِم مےٚ مدِ نظر بیمار آسہِ تِمن بیمارن شفا۔ پروردگار عالمین، منٛگان چھِ یِم گامہٕ اندر ارباب درٛامٕتۍ تِمن سارنٕے ارواحن مغفرت۔ پروردگار عالمین، یِم اَسہِ مٲلۍ مٲتۍ ماجہِ رشتہٕ دارو اندر پیٖر وۄستاد ارباب درٛامٕتۍ، پروردگار عالمین، سارنٕے کَرُکھ جنت الفردوس عطا، جنت المأویٰ کَرُکھ عطا، حوض کوثر اندر کَرُکھ تریش عطا۔ پروردگار عالمین، رضائے خود کَرُکھ عطا، رضائے مصطفیٰ کَرُکھ عطا، دیدار مصطفیٰ کَرُکھ عطا۔ پروردگار عالمین، اَسہِ کر حُبِ نبی عطا، حُبِ اہلِ بیت عطا۔ پروردگار عالمین، حُبِ اولیاء عطا۔ پروردگار عالمین، رضائے خود کر عطا، رضائے مصطفیٰ کر عطا، رضائے والدین کر عطا۔ وآخر دعوانا الحمد للہ رب العالمین۔ آل۔